یہ ٹھیک جگہ پاپ اوس ونان سبز گژھو أسۍ اور اُہُنٛد گر آ ٹھیٖک ہا وۄنۍ کُس کُس یِیِو تیٚلہِ صبحس تُہۍ أہنہِ سیٖرت پاپا یہِ کُنُے زوٚنُے اَسے ٲسۍ راتہِ تِم أنۍ زٕ ژور نَفر دوٚپ وۄنۍ یِیے سُہ کُنُے أہنہِ سیٖرت پاپا یہِ کُنُے زوٚنُے اَدٕ ٹھیٖک حظ چھِ بہٕ گژھے تیٚلہِ گَرٕ وۄنۍ تہٕ مےٚ پیٚیہِ نہ گَرِکٮ۪ن وَنُن اَدٕ ٹھیٖک حظ چھِ سیٖرت جانن بہٕ ٲسٕس وۄنۍ یور سڑکہِ پٮ۪ٹھ تہٕ اَتہِ سَمکھیوم عِماد تٔمۍ دوٚپ صبحس یی تٔمۍ سُنٛد پاپ یور أہنہِ گوبرِ صبحس اَنان کُس کُس یی صبحس تٔمِس سۭتۍ تٔمِس وَنے مےٚ کُس کُس یِیِو تٔمۍ دوٚپ تورٕ پاپ یی کُنُے اَدٕ گوبرِ بیٚیہِ یِیَس نہٕ کٕہٕنۍ سۭتۍ اَسہِ گَرِ روزِ ژور مین اَدٕ مٔمی نیرِ وۄنۍ تیٚلہِ اَبا جانَس تٔمِس ما آسہِ کیٚنٛہہ اَنُن تہِ اَدٕ ٹھیٖک حظ چھُ گوبرِ با وَنَس پانَے ماے دِ ژٕ چھُکھ وۄنۍ ییٚتی صُبحَس چھِ پَکان خۄجہِ صٲب یور وۄنۍ چھی نہ تَیٲری کَرٕنۍ اَہنہِ ژےٚ کیٛاہ ووٚننَے مےٚ نہ چھَنہٕ پَتہٕے مےٚ نہ ووٚنکھٕے تِمو خۄدا ماہدہ ٲدۍ گٔیے نہ سیٖرت جان سبزی اَننہِ پَتہٕ اوسُس سَمکھیومُت عِماد صٲب تٔمی اوسنَس ووٚنمُت اَہنہِ مےٚ ؤنۍزِہو تیٚلہِ تِژھٕے پٲٹھۍ کیٚنٛہہ سِٹاک اوس نہٕ اَنُن اَدا ماہدہ وٕنۍ تہِ ہٮ۪کہٕ گٔژھِتھ وٕنۍ حظ چھُ سُل اَن ژٕ اَدا سِٹاک وۄنۍ اَہنہِ ٹھیٖک حظ چھِ بہٕ گژھَے تیٚلہِ بازر کُن بہٕ اَنَے اورٕ سِٹاکہٕ اَدا ماہدہ وَلہ ٹھیٖک حظ چھُ اَن ژٕ اوٚتانۍ سِٹاکہ وِٹاکہ ہَتا عِماد صوبا ٹھیٖکٕے اوس کا کَر آوُکھ ژور پاپا بہٕ آوُس یہِ کیٛاہ وٕنۍ عِماد صوبا تیٚلہِ گژھا بہٕ صُبحَس ماہدِ ہُنٛد اَدا ٹھیٖک حظ چھُ پاپا گژھ ژٕ ژٕ وَنتا مےٚ عِماد صوبا دہیجِچ کیٛاہ مانٛگ کَرو کیٛاہ پاپا دہیجا پاپا تِم ہا چھِ آلرٔڈی غریٖب بِچار تِم کیٛاہ دہیج دِنَے ژےٚ عِماد صوبا أسۍ حظ چھِ خۄجہِ تیٚلہِ کٔمۍ ووٚننَکھ یور رِشتہٕ منٛگنہِ یُن پاپا اگر أسۍ خۄجہِ چھِ أسۍ ما تُلو أمیٖری ہُنٛد غلط فٲیدٕ ییٚلہِ بہٕ شرمہٕ ژٕ چھِنہٕ گژھان مٲلِس تہِ احساس ہے یِم کَتھ وَنَس بابا مےٚ وَنے یِمَے سیوٚد ژےٚ چھی نہٕ وَیی نہٕ یور اَدا وَلا بہٕ وٕچھ بہٕ پانَے تَتہِ کیٛاہ چھُ مےٚ کَرُن ژٕ کَتھ وۄنۍ مےٚ دِوان مَشوَر اَدا ٹھیٖک حظ چھُ پاپا